حضرت عمر فاروقس میلیو لقب فاروق، میلیو نا؟ فرموس، "انت فاروق۔" حضرت عائشہ صدیقہ سا عرض کرنا، "اے امی عائشہ، کٔمۍ دیُت حضرتن یہِ لقب؟ فاروقُک لقب کٔمۍ دیُت حضرت عمر فاروقس؟" فرمویکھ، "سماہ النبی"، لقب دیُتُس پانہٕ رسول اکرم صلی اللہ علیہ وسلم، ژٕ حض گوٚکھ فاروق۔ حضرت علی یس آو عرض کرنہٕ، "حضرت، أمِس کٔمۍ دیُت لقبہ یہِ فاروقُک؟" فرموکھ، "سماہ اللہ تعالیٰ"، پروردگارن دیُتُس پانہٕ لقب۔ اللہ تعالیٰ ہن فرموو، "ژٕ حض گوٚکھ فاروق۔" واقعی تطبیق چھُ علماء دِوان کہِ لقب دیُت پروردگارن، اعلان کوٚر رسول پاک علیہ الصلوۃ والسلام۔ بہرحال، یوٗتاہ بوٚڑ لقب، فاروقُک معنی گوٚو الذی فرق بین الحق والباطل۔ فاروق گٔے سۄ شخصیت یۄس حقس تہٕ باطلس درمیان امتیاز نی کٔرِتھ۔ حق الگ تہٕ باطل، تٔمِس آسہِ امتیاز اللہ تعالیٰ عطا کوٚرمُت۔ تہٕ مگر اکوے فاروقہ چھُنہٕ اُمتس منٛز کینٛہہ، خٲلی چھُنہٕ عمر رضی اللہ تعالیٰ عنہ یوت فاروق کینٛہہ۔ فاروق چھُ واریاہ، ہر صحابی چھُ فاروق۔ فاروق معنی گوٚو حقس تہٕ باطلس درمیان امتیاز کرن وول۔ ہر ولی چھُ فاروق، ہر متقی چھُ فاروق۔ نہ حض، یہِ کتہِ چھُ مولوی صٲب؟ یہِ چھُ قرآنِ پاکس منٛز۔ رب فرمان، "ومن یتق اللہ یجعل لکم فرقانا۔" اے اُمت، میانیو بندو، اگر تُہۍ تقویٰ کٔرِو اختیار، بہٕ کرو صفت فرقان تۄہہِ عطا، یعنی فاروقیتُک صفت کرو بہٕ عطا۔ تۄہہِ گژھنو تِم چشمہٕ حٲصِل، سُہ دِل حٲصِل، تۄہہِ آسہِ دوٗری تران فِکرِ حق کیٛاہ چھُ تہٕ باطل۔ البتہ تقویٰ وٲلِس میلہِ۔ قرآنس منٛز چھُ معلوم سپدِ ہر متقی کیٛاہ چھُ وۄنۍ؟ ہر متقی چھُ فاروق۔ قرآنس منٛز چھُ، "ومن یتق اللہ یجعل لکم فرقانا"، رب کٔرِو تیٚلہِ فاروق عطا اگر تُہۍ تقویٰ کٔرِو اختیار۔ تہٕ ہر صحابی چھُ تقویٰ وول، سٲری اولیاء کرام چھِ تقویٰ وٲلۍ۔ معلوم سپدیو خبر کۭتیاہ افراد چھِ فاروق گُزریمٕتۍ۔ تہٕ یِمن چھِ أسۍ وَنان، یہِ ہسا گوٚو فاروق اکبر، سارنٕے فاروقن ہُنٛد زیُٹھ، سارنٕے فاروقن ہُنٛد ذمہٕ دار، سارنٕے فاروقن ہُنٛد سرخیل گوٚو یِہوٚے عمر فاروق رضی اللہ عنہ۔